اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ تہٕ گوٚبرو، یُس سون سبق چھُ، سُہ چھُ کۄکُر چھُ وَنان۔ تہٕ راتھ چھُ اَسہِ اَمیُک اوٚڑ سبق پوٚرمُت، آز پَرو أسۍ گوٚبرو صفہٕ نمبر 61 پٮ۪ٹھ۔ یعنی گوٚبرو، صفہٕ نمبر 61 کٔڑِو تُہۍ پننہِ کِتابہِ ہُنٛد، تہٕ تُہۍ وٕچھِو یَتھ راتھ وٲژ أسۍ جہانَس تانٮ۪تھ۔ آز پَرو أسۍ ییٚمہِ جایہِ برٛونٛہہ کُن یہِ نظم باقٕے۔ چھِ لُکھ شاہ کران میٲنِس رَتَس پٮ۪ٹھ، پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ چھِ لُکھ شاہ کران میٲنِس رَتَس پٮ۪ٹھ، پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ ہتا اِنسان مےٚ کوٚر چانہِ چانے، ہتا اِنسان مےٚ کوٚر چانہِ چانے، دَنٛدَن ہٕنٛز قدٕر، دَنٛدَن ہٕنٛز قدٕر زانَن أڑِج میانے۔ دَنٛدَن ہٕنٛز قدٕر زانَن أڑِج میانے۔ خۄدایا کِژھ چھِ چٲنۍ کارسٲزی، نۄشَن ؤری چھِ میانہِ سۭتۍ رٲضی۔ خۄدایا کِژھ چھِ چٲنۍ کارسٲزی، نۄشَن ؤری چھِ میانہِ سۭتۍ رٲضی۔ گژھان افسر چھِ رٲضی میانہِ سۭتی، تران قٲدین چھِ بٲضی میانہِ سۭتی۔ گژھان آفیسر چھِ رٲضی میانہِ سۭتی، تران قٲدین چھِ بٲضی میانہِ سۭتی۔ یہِ نوٚو کتھا ڈاکٹر صٲبو تہِ زونُے، دوا دادٮ۪ن چھُ آسان شوربہٕ میونُے۔ یہِ نوٚو کتھا ڈاکٹر صٲبو تہِ زونُے، دوا دِوان چھُ آسان شوربہٕ میونُے۔ گوٚبرو، آز پوٚر اَسہِ یوٚتامَتھ، یہِ سُہ پَرو أسۍ ییٚمہِ برٛونٛہہ کُن۔ پَرو أسۍ بیٚیہِ۔ چھِ لُکھ شاہ کران میٲنِس رَتَس پٮ۪ٹھ، پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ چھِ لُکھ شاہ کران میٲنِس رَتَس پٮ۪ٹھ، پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ دَپان یہِ کۄکُر، دَپان ہے لُکھ ہسا چھِ کران عٲش میٲنِس رَتَس، یعنی کہِ میٲنِس رَتَس چھِ ییٚمہِ جایہِ مطلب کہِ میٲنِس مازَس ہسا چھِ کران عٲش۔ کُس وَنان؟ کۄکُر۔ پٔژھِس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ ییٚلہِ ہسا کانٛہہ پوٚژھ چھُ یِوان، پَتہٕ چھِ مے ماران، یعنی کہِ کۄکُر وَنان مے ہسا چھِ ماران، اَنان چھِم پٔژھِس برٛونٛہہ کُن۔ ہتا اِنسان مےٚ کوٚر چانہِ چانے، دَنٛدَن ہٕنٛز قدٕر زانَن أڑجہِ میانے۔ ہتا اِنسان مےٚ کوٚر چانہِ چانے، دَنٛدَن ہٕنٛز قدٕر زانَن أڑجہِ میانے۔ دَپان ہتا اِنسانا، مےٚ کوٚر صرف چانے چانے، یعنی یہِ چھُ کۄکُر وَنان اِنسان، مےٚ ہسا کٔرمٕژ ژےٚ پٮ۪ٹھ وفٲیی۔ دَنٛدَن ہٕنٛز قدٕر زانَن أڑجہِ میانے۔ چانٮ۪ن یِمَن دَنٛدَن ہٕنٛز قدٕر حظ زانَن أڑجہِ میانے۔ یِمَن أڑجَن ژٕ بٔس پنٛنٮ۪ن یِمَن دَنٛدَن تَل چھُکھ کران۔ خۄدایا کِژھ چھِ چٲنۍ کارسٲزی، نۄشَن ؤری چھِ میانہِ سۭتۍ رٲضی۔ دَپان ہے خۄدایہِ، کۭژاہ چٲنۍ بٔڑ کارسٲزی، کوٗتاہ چھُکھ ژٕ کارساز، کٲم چلاوَن وول، نۄشَن چھِ وٲرِو گژھان میانہِ سۭتۍ رٲضی۔ یعنی کہِ کۄکُر وَنان، ییٚمہِ ساتہٕ یہِ نۄش چھِ گژھان، پَتہٕ چھِنہ أسۍ وَنان یِم کۄکَر یورٕ، تہٕ دَپان، یعنی کہِ ییٚمہِ ساتہٕ نۄش چھِ گژھان یِوان وٲرِو، تِمَن چھِ آسان کۄکَر سۭتۍ، دَپان بہٕ ہسا چھُس گژھان نۄشَن وٲرِو سۭتۍ۔ خۄدایا، یہِ چھِ چٲنۍ کیٛاہ کارسٲزی کہِ نۄشَن تہِ چھِ گژھان وٲرِو میٛانہِ سۭتۍ رٲضۍ۔ گژھان افسر چھُ رٲضی میانہِ سۭتی، تران کۭتِن چھِ بٲزی میانہِ سۭتی۔ گژھان افسر چھُ رٲضی میانہِ سۭتی، تران کۭتِن چھِ بٲزی میانہِ سۭتی۔ دَپان ہے لُکھ، یعنی کہِ افسر یِم چھِ، یِم تہِ ہسا چھِ گژھان میانہِ سۭتۍ رٲضۍ۔ تران کۭتۍ ہن چھِ بٲزی میانہِ سۭتۍ۔ دَپان یعنی کہِ گوٚبرو، ییٚتہِ یِمن وَنان چھِ یہِ، ہے، ییٚمہِ ساتہٕ افسرس کیٛاہ چھِ نِوان کۄکُر، ہے یارٕ، یہِ حظ گٔے تۄہہِ کۄکُر، تُہۍ کٔرۍتو میٛٲنۍ کٲم۔ یہِ دۄہ اَمہِ سۭتۍ ہسا چھِ واریاہَن ہٕنٛز بٲزۍ نیران گوٚبرو، کٲم نیرٕنۍ۔ یہِ نوٚو کتھا ڈاکٹر صٲب تہِ زونُے، دوا دادٮ۪ن چھُ آسان شوربہٕ میونُے۔ یہِ نوٚو کتھا ڈاکٹر صٲب تہِ زونُے، دوا دِوان چھُ آسان شوربہٕ میونُے۔ دَپان ہیو، یعنی کۄکُر وَنان، ہَتو ڈاکٹرَن تہِ لوٚگ پَتہ یہِ، یعنی کہِ یہِ کۄس، یہِ نوٚو کَتھا، یعنی کہِ یہِ کۄکرَس سٕنٛز کَتھ۔ دَپان آز چھِ تِم تہِ دِوان دَوا، ییٚلہِ تِم بوزَن میٛٲنۍ کَتھ، ہے، یہِ بَس، بہٕ ہسا دِمَے ژےٚ کۄکُر، پَتہٕ ہسا چھُ ڈاکٹر صٲب تہِ دِوان اَصٕل پَہَن۔ گوٚبرو، آز پٮ۪ٹھ ٲسِو تُہۍ صُبحَس، پَگاہ ٲسۍ تِم برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔